اتھ نعتس منٛز چھِ زٕ لفظ تِم آسہِ نہٕ پران آز باد غلام محی الدین صٲب تہِ کینٛہہ، تِکیازِ یہِ نعت چھُنہٕ صرف بوزان کھنڈپارِک عاشقٕے یوت کینٛہہ، یہِ نعت چھُ نٮ۪بر تہِ گژھان، اور نعت خانس کیاہ آسہِ تمہِ ساتہٕ پانس مسلہٕ تٔمۍ سُنٛد چھُنہٕ اسہِ وٕچھُن کینٛہہ، ییٚمہِ ساتہٕ یہِ نٮ۪بر پرو تمہِ ساتہٕ چھِ اتھ عٲلِم تہِ بوزان. نبی ہیٚکہِ نہٕ ژوٗرِ ژٔلِتھ، اتھ پٮ۪ٹھ کٔرٕکھ مےٚ گۄڈٕ پانسٕے بیزتی تہٕ بہٕ کرٕ نہٕ کینٛہہ، اللہ تعالیٰ بچٲیِن. البتہ مےٚ ییٚلہِ یہِ پوٚر تہٕ مےٚ کٔرٕکھ گۄڈے بیزتی، دوٚپُکھ اتھ منٛز ہسا چھُ ژوٗرِ بے خبر روٗدُس تہٕ مسا ژوٗرِ ژوٚلُم، تہٕ نبی پاکن مُتعلِق ژوٗرِ وَنُن یہِ نسا چھُنہٕ ٹھیٖک کینٛہہ. دوٚیِم، اتھ منٛز چھُ أکِس جایہِ فریب لفظ نعتس منٛز، فریبُک مانا چھُ دھوکھٕ، نبی ہیٚکہِ نہٕ دھوکھٕ وول ٲسِتھ. تُہۍ چھِوا یُکنُے رجب ڈارس، تِمو چھُ واریاہ خدمت کٔرمٕژ. البتہ ییٚمہِ ساتہٕ نعت خان پانہٕ آسان چھُنہ کُنہِ حالس عالمس منٛز، تمہِ ساتہٕ چھُ آسان بدلٕے عالم، پتہٕ کٔمۍ کٔمۍ آیہِ مطلب مٔنٛزۍ ووٚن یِمو نبیس لٔتی مٔنٛزۍ یسی چھُنا واریاہ واریاہ الفاظ، تہٕ پننٮ۪ن معاملاتن اندر چھُ آسان الگ حِساب. البتہ شریعتس اندر چھِ یِمن دۄن لفظن پکڑ، سۄ کٔرٕکھ گۄڈٕ مےٚ، اوے پوٚر نہٕ مےٚ، اسہِ نہٕ اوترٕ پٮ۪ٹھ وٕچھمُت، بہٕ چھُس نہٕ تنہٕ پٮ۪ٹھ پران یہِ کینٛہہ. دۄن پٮ۪ٹھ گٔے اتھ پکڑ خطرناک، یِمن دۄن لفظن پٮ۪ٹھ، تِکیازِ بٕتھِ چھِ ذات ذاتِ رسول اکرم صلی اللہ علیہ وسلم، گۄڈٕ چھُ تِہُنٛد ادب تہٕ گۄڈٕ چھُ تِہُنٛد احترام ملحوٗظِ نظر، اد ہٮ۪کو أسۍ کانٛہہ کلام پٔرِتھ. تہٕ بیٚیہِ کرٕ بہٕ گُزٲرِش تۄہہِ، ییٚمہِ ساتہٕ تہِ تُہۍ کانٛہہ تہِ نعت پٔرِو، کانٛہہ تہِ کٔرِو، تتھ منٛز گژھِ حضوٗرن ہُنٛد ادبٕے ملحوٗظِ نظر آسُن، تہٕ یِم زٕ چھِنہٕ اتھ منٛز پرٕنۍ. یِتھ پٲٹھۍ زن یہِ چھُنہ یِنہٕ تۄہہِ دوٚپ شاید یِمو رجب ڈار صٲبس نہ اَسہِ چھُ میٖرخ شاہی، توٚت واتیٛاہ کانٛہہ ؤلی ہسا ؤلی، تٔمۍ چھُنہ لیوٚکھمُت یہِ وَلو نوٗرو وَلو نوٗرو، شِلَے چھَمنا زٕلَے چھَمنا شِلَے ژوٗرو، وَنُن نہ بیٚیہِ ژوٗرو. او حضوٗر کے لیے ژوٗر کانٛہہ لفظ یا چور کانٛہہ لفظ استعمال نہیں کر سکتے، پتہٕ ٲسۍ تن میٖرخ شاہی کاشانی کھۄتہٕ امہِ کھۄتہٕ بوٚڑ ؤلی. البتہ میٖرخ شاہی صاحبہِ کاشانی چھُ پنُن معاملہٕ، سُہ کِتھ پٲٹھۍ آزراے کیاہ آزراے، مگر ییٚلہِ یہِ علما چھِ یہِ بوزان اتھ منٛز چھِ تۄہہِ چھُ نہٕ یاد یکھا کینٛہہ کیاہ چھُ یتھ گۄڈٕ بہٕ للہِ کریو گوٚر گوٚرو وَلو نوٗرو، پتہٕ کیاہ چھُ اوس پران زٕلَے چھَمنا شِلَے ژوٗرو، شِل چھُ وَنان کَتھ دِلَس، شِل ژوٗرِ نیُن، أسۍ ہٮ۪کہٕ ہاو اَتھ ؤنِتھ دِل نیُتھم ژوٗرِ وَنہٕ ہو نہ، مگر أسۍ چھِ وَنان أمِس شِلَے ژوٗرو، یعنی ژٕ چھُکھ دِل ژوٗرِ نِوان. تہٕ ژوٗر لفظ ییٚلہِ اَنو یہِ ہٮ۪کو نہٕ أسۍ حضوٗرَن ہِنٛدِ خٲطرٕ اِستعمال کٔرِتھ، تۄہہِ ما گوٚو گوٚب ووٚب، تَتھ دیٖزیو معٲفی ییٚتی، تِکیٛازِ بہٕ ہٮ۪کہٕ کٔرِتھ صرف سۄ کَتھ یۄس زَن اَتھ بٕچ آسہِ. بہٕ چھُس نہٕ پَران وَلو نوٗروس پَتہٕ یہِ دوٚیِم مِصری زانٛہہ، مےٚ آسہِ نہٕ زِندگی منٛز پوٚرمُت تُہۍ ہیٚکِو کُنہِ تہِ. ہاں بہٕ ییٚلہِ یہِ پَرٕ بہٕ چھُس وَنان زٕلَے چھَمنا شِلَے نیوٗتھَم وَلو نوٗرو، رٲلۍتَن یا مَد ہٲلۍتَن، سۄ چھَنہٕ مےٚ پریشٲنی.